عالمو کٔرمٕژ ہمیشہ رہبری، جاہلن ہُنٛد کار بے شک مسخری۔ عالمس تہٕ جاہلس چھُنہٕ ساز باز۔ عالمس تہٕ جاہلس چھُنہٕ ساز باز۔ جاہلس نِش یُتھ نہٕ باوکھ زانٛہہ تہِ راز۔ جاہلس نِش یُتھ نہٕ باوکھ۔ عالمن ہٕنٛز کٲم چاوُن شیٖر چھِ۔ عالمن ہٕنٛز کٲم چاوُن، جاہلن ہٕنٛز کٲم لایُن تیٖر چھِ۔ جاہلن ہٕنٛز کٲم کیٛاہ چھِ؟ عٲلمٕے اَتھٕ روٚٹھ کران چھی بے کسن۔ شاہ صٲب، توجہ کا طالب ہوں۔ عالمٕے اَتھٕ روٚٹھ کران چھی بے کسن، جاہلٕے وتہِ منٛز پھران چھی بے بسن۔ جاہلٕے وتہِ منٛز پھران چھی بے بسن۔ عالمو اوٚن گاش پوٚز نابیٖناہن۔ مشتاق صٲب، عالمو اوٚن گاش پوٚز نابیٖناہن، جاہلو چھیٖنۍ آش بے کس غمزدن۔ جاہلو چھیٖنۍ آش بے کس غمزدن۔ بشیر صٲب، عالمو دانشورو دیُتمُت چھُ سگ۔ عالمو دانشورو دیُتمُت چھُ سگ، جاہلو تہٕ فاسقو تُجمٕژ چھےٚ دگ۔ جاہلو تہٕ فاسقو تُجمٕژ چھےٚ دگ۔ محترم غلام رسول صٲب، عالمن ہٕنٛز کتھ چھِ سۄنہٕ سیریو کھٔسِتھ۔ عالمن ہٕنٛز کتھ چھِ سۄنہٕ سیریو کھٔسِتھ، جاہلن ہٕنٛز کتھ کۄکر تیٖریو ؤسِتھ۔ جاہلن ہٕنٛز کتھ کۄکر تیٖریو ؤسِتھ۔ عالمن ہٕنٛز کتھ چھِ سۄنہٕ سیریو کھٔسِتھ، جاہلن ہٕنٛز کتھ کۄکر تیٖریو ؤسِتھ۔ منظور صٲب، عالمن بر لول تھاوُکھ منٛز دِلس۔ عالمن بر لول تھاوُکھ منٛز دِلس، جاہلن نِش دوٗر ژل ہر مرحلس۔ جاہلن نِش دوٗر ژل ہر مرحلس۔ شمس صٲب، یہِ چھُ منٛزٕ ییٚمہِ نظمہِ ہُنٛد ٲخری شعر، بیٚیہِ بیٛاکھ نظم تہِ چھَم یِژھٕے اکھ۔ عالمن سۭتۍ زان تھاو۔ عالمن سۭتۍ زان ژٕے شہباز کر۔ عالمن سۭتۍ زان ژٕے شہباز کر، جاہلن نیری نہٕ زانٛہہ أنٛدرِم حجر۔ جاہلن نیری نہٕ زانٛہہ أنٛدرِم حجر۔ عالمو کٔرمٕژ ہمیشہ رہبری، جاہلن ہُنٛد کار بے شک مسخری۔ چوٗنٛکہِ وقت چھُ کم، مگر بیٚیہِ کینٛہہ شعر چھِم لیکھمٕتۍ، یتھ أزکِس زمانس متعلق چھُ، یُس وٕنکیٚنس یہِ آبٕچ وٮ۪تھے چھِ، یۄس یہِ آبٕچ وٮ۪تھے چھِ، یہِ آبٕچ اہمیت چھِ مےٚ پنٕنۍ پٲٹھۍ کینٛژن شعرن منٛز ورتٲومٕژ۔ میٖر صٲب، آبٕچ اہمیت کیٛاہ چھِ؟ یہِ چھُنہٕ وۄنۍ بچن تہِ اَتھ کُن خاص۔